السلام علیکم ورحمۃ اللہ وبرکاتہ. عزیز ساتھیو، وز وز چھو اسہِ تہندِس خدمتس منز یِنُک شرف حٲصِل گژھان، تہٕ کُنہِ ساتہٕ تُہندٮ۪ن سوالاتن ہٕنٛدۍ جواب، تہٕ کُنہِ ساتہٕ کانٛہہ اہم مسلہٕ تۄہہِ تانۍ واتناونُک. یُس اسہِ سلسلہٕ چھُ جٲری تھوٚومُت، سُہ چھُ انشاء اللہ جٲری تہٕ سٲری. آز ییٚمہِ مقصد بہٕ تۄہہِ برونٛٹھ کَنۍ حٲضرِ خدمت سپدیوس، یہِ چھُنہٕ مےٚ پَنُن شوق کینٛہہ، بلکہِ یہِ چھِ مجبوٗری. ییٚمہِ ساتہٕ کانٛہہ خاص مجبوٗری چھِ آسان، تَمہِ ساتہٕ چھُس بہٕ یِتھٮ۪ن بیانَن پٮ۪ٹھ، یِتھٮ۪ن سپیٖچَن پٮ۪ٹھ کلام کرنہِ یِوان. ورنہ چھُ مےٚ پانَس اکھ عادت کہِ بہٕ چھُس نہٕ کٲنٛسہِ ہِنٛدِس کلامَس پٮ۪ٹھ زیادٕ کھیٖنچَم کھیٖنچ کران کینٛہہ. تہِ کیاہ گوٚو، یعنی کٲنٛسہِ کیاہ ووٚن کیاہ ووٚنُن نہٕ، بہٕ چھُس نہٕ یِمن کَتھن سمجھان سنان زیادٕ کینٛہہ. مگر وۄنۍ ییٚمہِ ساتہٕ چوٗنٛکہِ تُہُنٛد اِصرار تہِ چھُ بار بار ویٖڈیو ذٔریعہٕ، فونہٕ ذٔریعہٕ، مسیجو ذٔریعہٕ، وٹسپ ذٔریعہٕ، اَمہِ کِنۍ گوٚوُس ہنا بہٕ مجبوٗر تۄہہِ تانۍ کانٛہہ پَنٕنۍ یہِ کَتھ واتناوُن. اکھ ویٖڈیو چھُو تۄہہِ واریاہو نمبرو پٮ۪ٹھ مےٚ سوٗزمُت کہِ حضرت کٔمۍ تانۍ مولوی صٲبن چھُ ووٚنمُت، یُس ہسا فرضہٕ پتہٕ آیتل کُرسی پَرِ، یا دروٗد پَرِ، یا تسبیحات پَرِ وغیرہ، توٕ پتہٕ پَرِ سُنت، سُہ سُنت چھُنہٕ سُنت روزان کینٛہہ، بلکہِ چھُ سُہ نفلس منٛز تبدیٖل گژھان. دوٚیِم تتھ ویٖڈیوس انٛدر چھِ یہِ تہِ کہِ گۄڈٕ فرض پرُن، تمہِ پتہٕ سُنت ادا کرُن، یِہے چھِ فرضیت، یِہے چھِ حنفیت، فرضیت نہٕ، یِہے چھِ حنفیت. یعنی اگر کٲنٛسہِ فرضہٕ پتہٕ ذِکر و اذکار آیتل کُرسی پٔرٕن یا باقٕے کینٛہہ تسبیحات تحلیٖلات کٔرِن، تہٕ سُنت سا روٗد نہٕ حنفیتس پٮ۪ٹھ کینٛہہ، کیازِ حصر چھُ انان یِہے چھِ حنفیت. تہٕ تو پتہٕ چھُ تٔمۍ ووٚنمُت قیامت گژھِ برپا، مگر تِمن ہیٚکن نہٕ أنِتھ کینٛہہ، ہو سکتا تٔمِس نِش ما آسہِ گٔمٕژ قیامت برپا. تہٕ بہرحال، تہٕ ترٛیِم چیٖز یُس تُہۍ تٔمِس بوٗزِو وِزِ وِزِ کہِ سُہ چھُ دَپان بہٕ ییٚلہِ یہِ کَتھ چھُس وَنان، اَسہِ چھِ کینٛہہ احباب وَنان یِم نہٕ سَمجھٲنی چھِ، نہ حظ وۄنۍ چھِنہ آیتل کُرسی تہِ پَرٕنۍ، أسۍ ہیٚکو یوٗت کال پَران. ییٖتِس کالَس ٲسۍ، پَتہٕ چھُ جواب دِوان، ییٖتِس کالَس ٲسۍ سوٗد تہِ کھٮ۪وان، وۄنۍ تہِ کھٮ۪موا؟ ییٖتِس کالَس ٲسۍ ژوٗرٕ تہِ کَران، وۄنۍ تہِ کَروا؟ سوٗد تہٕ ژوٗرٕ کَرٕنۍ یِم چھِ حرام، قطعی حرام چھِ. اگر یہِ برونٛہہ کُن پَکہِ ہا، پَتہٕ وَنہِ ہا ییٖتِس کالَس ٲسۍ چَرَس تہِ چٮ۪وان، وۄنۍ تہِ چٮ۪موا؟ مُختلِف چیٖز ہیٚکہِ ؤنِتھ. یعنی أمۍ أنۍ اَکہِ اَنٛد حرام مِثال، بیٚیَن أنِن آیتل کُرسی پَرنٕچ مِثال. أمۍ أنۍ درجَس منٛز کُنے، یعنی یِتھ پٲٹھۍ ہُہ چھُ غلط، ژوٗر کَرٕنۍ غلط، سوٗد کھیوٚن غلط، یِتھ کٔنۍ چھِ آیتل کُرسی یا تسبیحات، تحلیٖلات، اوراد، وظٲیِف کینٛہہ ذِکر اذکار کَرُن، یہِ تہِ چھُ تِتھَے کٔنۍ گۄناہ. تہٕ اَمہِ پَتہٕ چھِ أمۍ سانٮ۪ن مشٲیخَن، داودی صٲبَس، حامی صٲبَس، فیاض صٲبَس، سجاد صٲبَس وغیرہ، یِمَن پِرٛژھِو سا ہُہ یہِ، تِمَن چھَنہٕ یِژھ فٕرسَت کینٛہہ بار بار یِن أکۍ سٕنٛدٮ۪ن بیٚیہِ سٕنٛدٮ۪ن ویٖڈیوَن پٮ۪ٹھ جواب دِنہِ. تِم چھِ پنٛنٮ۪ن کامٮ۪ن اَندَر مصروٗف، تہٕ بہٕ چھُس تِمَن حضراتَن تہِ گُزٲرِش کَران، وہ اپنے کامہِ مےٚ مصروٗف رہے، اِدھر اُدھر توجوٗ کَرنہٕ کِس ضروٗرت نہیں. وۄنۍ چوٗنٛکہِ یِم اِشکالات سانٮ۪ن نوجوانَن سوشَل میٖڈیاہَس اَنٛدَر ذہنَس اَنٛدَر آو ترٛاونہٕ کہِ سُنت چھُنہٕ سُنتٕے روزان، کَمہِ پَرنہٕ سۭتۍ؟ تسبیحات پَرنہٕ سۭتۍ. تہٕ بہٕ کَرٕ اِنشاء اللہ تعالیٰ اَکہِ أکہِ یِم چیٖز بیان، یِم چھا روزان کِنہٕ کِہیٖنۍ نہٕ. تہٕ گۄڈٕ وٕچھو أسۍ اللہ تبارک و تعالیٰ کیٛاہ چھُ فرماوان نمازِ پَتہٕ کیٛاہ ٲسِو کَران. دَپان فیضا پَدَے تُمُس صلاتا
فَذْكُرُوا اللَّهَ قِيَامًا وَقُعُودًا وَعَلَى جُنُوبِكُمْ. اللہ تبارک و تعالیٰ ارشاد فرماون یم سات تو نماز سپدیو نماز فارغ سپدیو سلام پھرو ون کیا کرو ون اس ذکر کران کت پہ تھی تھود وتھت پڑتو تھی تتھی بہت پڑتو تھی گھر شنگتو تو لڑ پیت یعنی ذکر کرو یہ اللہ تبارک و تعالیٰ سن حکم. تو حضور علیہ الصلاۃ والسلام کیا کران ان رسول اللہ صلی اللہ علیہ وسلم کان یقول فی دبر کل صلاۃ اذا سلم لا الہ الا اللہ وحدہ لا شریک لہ لہ الملک ولہ الحمد وہو علی کل شیء قدیر اللہم لا مانع لما اعطیت ولا معطی لما منعت ولا ينفع ذا الجد منک الجد. حضور علیہ الصلوۃ والسلام فی دبر کل صلاۃ پرت نماز پتہ کیا پران لا الہ الا اللہ وحدہ لا شریک لہ لہ الملک ولہ الحمد وهو على كل شيء قدير اللهم لا مانع لما اعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد. بخاری ہند حدیث پاک شی بیس حدیث پاک اسما ذا رسول تاجدار صلی اللہ علیہ وسلم فرمو قال معقبات لا يخيب قائل هن او فاعل هن. نماز پتہ چیز یوان چیت کیا شو کہ تمیک ونن وول تمیک ونن وول یا تمیک کرن وول سہ نسا گھنہ خائب تو خاصر کی کہ حض یا رسول اللہ صلی اللہ علیہ وسلم فرمون دبر کل صلاۃ مکتوبہ فرض نماز ذکر کر آس پران راوی دپان یا فرمون قائل ہن یا فرمون فائل ہن مگر کمہ سات دبر دبر کل صلاۃ مکتوبہ پریت فرض نماز پتہ کہ حض چھو تم مؤقبات کہ حض چھ یا رسول اللہ فرموک ثلاثن و ثلاثون تسبیحتن و ثلاثن و ثلاثون تحمیدتن و اربعن و ثلاثون تکبیرتن. تم پت یون وال چیز یم مے وون تمیک پرن وول گھن خائب کی تم کیا چھ نہ حض یا رسول اللہ کہ حض چھ فرموک تم چھ تیترہ لٹ سبحان اللہ تیترہ لٹ الحمد للہ تو ژۄیہِ ترٕہ لٹ اللہ اکبر. مسلم شریف حدیث پاک یم چھِ باقین کتابن منٛز تہِ اکھ حوالہٕ چھُ حدیث پاک چھُ سٮ۪ٹھاہ سانہِ خٲطرٕ حوالو خٲطرٕ تہٕ بیٚیہِ یقین خٲطرٕ تہِ. مسلم شریف کُے حدیث پاک چھُ حضور علیہ الصلاۃ والسلام کیاہ ٲسۍ کران قال کانا رسول اللہ صلی اللہ علیہ وسلم اِذَن صَرَفَ مِن صَلَاتِهِ ییٚمہِ ساتہٕ حضوٗر نماز نِش فارغ ٲسۍ سپدان یِم ٲسۍ دَپان فرمان اِذَن صَرَفَ مِن صَلَاتِهِ ییٚمہِ ساتہٕ نماز نِش ٲسۍ فارغ سپدان اِسْتَغْفَر صَلَاتَن ترٛیٚیہِ لَٹہِ ٲسۍ اِستِغفار کَران اِسْتَغْفَر صَلَاتَن ترٛیٚیہِ لَٹہِ ٲسۍ اِستِغفار کَران وَقَالَ اللَّهُمَّ أَنْتَ السَّلَامُ وَمِنْكَ السَّلَامُ تَبَارَكْتَ ذَا الْجَلَالِ وَالْإِكْرَامِ. پَتہٕ ٲسۍ دَپان اللہم انت السلام و مینک السلام تبارکت ذل جلال و الاکرام. یمے اوتانۍ نمازِ پتہٕ کیاہ ٲسۍ کران ترٛیٚیو طٔریٖقو آو یُتُے چھُنہٕ کینٛہہ برونٛہہ بوٗزِو بیٚیہِ. حضور علیہ الصلاۃ والسلام فرماوان ابی امامہ رضی اللہ تعالیٰ عنہ چھِ روایت کران دپان حضور علیہ الصلاۃ والسلام فرمو قال رسول اللہ صلی اللہ علیہ وسلم من قرأ آية الكرسي في دبر كل صلاة مكتوبة لم يمنعه من دخول الجنة إلا أن يموت. سنن الكبرى للنسائي. طبعا حضور عليه الصلاة والسلام فرمو من قرأ آية الكرسي يم آية الكرسي پر قرحس پرت فرض نمائز پاتا امس حقن جنتس منز داخل غسنس کهن ترقائت سوائي يقسم دنیا منز نیرُن یعنی یتھ دُنیاہَس کَرِ الوِدا ہَپٲرۍ سَپدِ جنتَس منٛز.
جنتس من ہس نہ گھنس کہین رکایت مگر کس امس یہ دنیا ترا بس یہ گھس دنیا وزتو تھی کہ امس حضرت ام یم دعوا کر کہ کت وچو آگو کم ذکر کریں تم پہ سنت پہ زیادہ ذکر کریں تر سی کہین اختلاف انتشار اس کت باعث انتشار اس کت سپدے سہ کہ سنت اگر آیت الکرسی پت پور تسبیحات پت پور ذکر پت پور تو ون کیا بن یہ روزہ سنت کن یہ رود نفر علی جناب اس ون یہ تیوت بوڑ مسئلہ کی تھی بوزو بی سہ ویڈیو یہ تیوت بوڑ مسئلہ کی ون آس بوڑ مسئلہ بنا فیس بکس پہ یت کت تام پہ یت کت تام پہ یت مے تور نہ سمجھ یہ کی یہ تیوت بوڑ مسئلہ اگر نہ یہ جگر گوشا میانہ مولوی صاحب اگر نہ یہ بوڑ مسئلہ اوسو ثے گئی آج پتم شہ وری ات اکس مسلس پتہ پتہ پکان مے باسان ژ گوسک نہ ون مجدد آسنک دعوا کرن کہ مے ہسا کوڑ اخ نو مسلہ کیاز شہ وری گئی ژے ات پتہ پتہ گئی چک اکس جائے اعلان کران گئی چک بیس جائے اعلان کران پھر بھی چک دپان یہ تیوت بوڑ مسلے یل نہ بوڑ مسلہ چھ تیلی سودس تو چوری ست مثال دن کیا مطلب سی قطعیات مز سی حرام مز یعنی چھن حرام یہ احادیث سیت ثابت اس ظاہر چی مگر ٹھیک نا شاید ذہن اس مت تم سات کام کران کی بہت ونان ام پت اس دعویٰ کران کہ سنت سنت روزن نفل گھان سہ عام سنت کی سہ سنت مقدا یل سہ نفلس من تبدیل گھس ادائیگی سپدے ہی نا ٹھیک تیل تہ باسان یہ لکٹ مسلہ تیلے یہ بوڑ مسلہ تو مسلہ بڑ پیچید بنومت اس نے پیچید اسوی فتح القدیرس اندر ہی فرمان کانہ صلی اللہ علیہ وسلم اذا سلم یمکس قدر ما یقول اللہم انت السلام ومنک السلام تبارک تیا ذل جلال والاکرام یم سات سو پانہ چھ پران ٹھ دپان ہے یہن پن پتہ پران اللہم انت السلام ومنک السلام وعلیک یرجع السلام حینا ربنا بالسلام تبارکت ربنا یا ذل جلال اکرام یہ پران مگر حدیث پاکس من اس فتح القدیر حوال تین یہ ہن لکھتی تک لکھت صرف اللہم انت السلام ومنک السلام تبارکت یا ذل جلال والاکرام صاحب فتح القدیر دون وقضاء البقائی پت فرماون یہ ہن لکھت ونن پانے ونن وقال حلوا حلوانیو علامہ شمس الائمہ حلوانی چھوانے فرماون دپان لاباسا کہین حرج چھن بأن یقرأ بین الفریضۃ والسنۃ الاوراد کہ انسان پری فرضست سنتس درمیان کہاں اوراد کہاں ذکر کری اوراد چھو جمع ورد کر تسبیحات پر کہین حرج چھ کی سنتس خلاف چھ کی اگر سنتس خلاف آسہ ہے ام فرماہن لا باسا بھی یتت یتت یہ تذکر آمت یہ ہن مقدار تہ تہ تم ضروری یہ تذکر کرو وقال حلوانی لا باس بأن يقرأ بين الفريضة والسنة الأوراد صاحب فتح القدير چھ نقل کرمت امے چھ برونٹھ کن فرماون اکہ جائے دپان وعلم زانیو ان المذکور فی حدیث عائشہ رضی اللہ عنہا ہذا
هو قولها لم يقعد إلا مقدار ما يقول وذلك لا يستلزم سنية أن يقول ذلك بعينه في دبر كل صلاة إذا لم تقل إلا حتى يقول أو إلى أن يقول فيجوز كونه صلى الله عليه وسلم كان مرة يقوله ومرة يقول غيره مما ذكرنا من قول لا إله إلا الله وحده لا شريك له إلى آخره. يعني بوجوه دبن زانيو حضرت عائشة رضي الله تعالى عنها يس حديث پاکس من فرمو حضور اسن بهون مگر يتسي تاي مسائز بهون اللهم انت السلام وغير اسم حديث پاک تاي برون كم پیش کر منك السلام تبارك تيا زل جلال والإكرام ينتوي عدت يزانيو لازم چو يي يمي الفاظ پاري لازم چو يتوي پارن نانا يي زانيو نو کیاز حضور اس بس اوقات بدل الفاظ دي پران حضور اس کوئی ساتھ یت پڑھن لا الہ الا اللہ وحده لا شریک لہ له الملک اس میں پٹ میں حدیث من مضمون پڑھ انا تی یہ زانیو لازم یہ صاحب فتح القدیر ونان ات پن کتاب اندر وما زم الیہ فی بعض الروایات مما ذکرنا من قوله لا الہ الا اللہ ولا حول ولا قوة الا باللہ تب یہ کیا سامنے ذکر کرو مما ذکرنا کس لا الہ الا اللہ ولا حول ولا قوة یہ ہم روٹ کرنا کہ بعض احادیث میں یہ ذکر آئے مت تم تہ انسان ات سیت زم کرت کیاز مختصر عبارت چھ یعنی اس حضرت عائشہ چھ فرماون یتس کالس رضی اللہ تعالی عنہ فرماون یتس کالس اس حضور بہون امی تقاضہ چھ یہ کہ سنت چھ فصل کرن یعنی سنت نماز تہ فرض نماز فرض نماز سنت نماز چھ مز باغ ضروری گیپ دین یہ ضروری چھ نا اگر نہ کانس تیوت تو نمازی آئی نا یہ ونو نا اس میں کرو یہ دعویٰ کیا یہ دعویٰ سے اوڑے ہیکن سپدت یور اس نے یہ دعویٰ البتہ چھ تاکید آمت فصل اس سکم سے ذکر سہ ذکر کت کر دو یہ سا قدرے من وذالک یکون تقریباً یہ تھی تحدید سمجھو یہ تھی دپو نہ بس نہ ہیکو اخ سیکنڈ برہ پک نہ اخ سیکنڈ پات پکت نہ نہ وذالک یکون تقریباً یہ چھ تقریباً فقد يزيد قليلا وقد ينقص قليلا ام کو ہے وہ راس بڑھ رہا ہے تے راس کو کم تے کرے وان کر کان زوٹ سگو الگ مسئلہ تو ایتور فکری یہ ہنس پھت پھل کر دیت جاو اتم از شون یہ لکھت کہ فرض رو سنت رو تو سنت ہے سنت رو دن اتم از تشو ہینی یہ ہن لکھت کہ سنت رو تو سنت ہے بوزو تم حضرت کتاب گن یہ یاد آس بچار تم گن سارے حالانکہ بعض کتابن من امیک تذکر مے ملو ہی نن جائیں یہ نفل گھن تو مے ویو اگر کم معتبر حوالہ آ مفتاب قبول آسہ قبول آرتن پیش بس آز تہ پیار دعوہ کرنے سی یوت اندان یس دن گوب سہ نمرت آ سہن وڑان آسان کیس محل واجن اگر سہ زیادہ دپ ہور سی پھٹت بوزو حاشی تحتاوی علی مراق الفلا اس نور العزا شرح امکس حاشیس اندر لکھت دپن وفی روایت عائشہ رضی اللہ تعالی عنہ قالت کان رسول اللہ صلی اللہ علیہ وسلم لا يقعد الا مقدار ما يقول اللهم انت السلام الى اخره اخت جسم ابن حضرت عائشہ فرماون ایتس کال اس بہون ام جی شو تذکر کرن وهي تفيدك الذي ذكر المؤلف انه ليس المراد انه كان يقول ذلك بعينه بل كان يقعد زمانا يسع ذلك المقدار ونحوه من القول تقريبا فلا ينافي ما في الصحيحين عن المغيرة انه صلى الله عليه وسلم كان يقول دبر كل صلاة مكتوبة لا اله الا الله وحده لا شريك له له الملك وله الحمد وهو على كل شيء قدير اللهم لا مانع لما
أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد وهذا لا ينافي ما في المسلم ما في مسلم أن عبد الله بن زبير كان رسول الله صلى الله عليه وسلم إذا فرغ من صلاته قال بصوته العالى لا إله إلا الله وحده لا شريك له له الملك وله الحمد وهو على كل شيء قدير ولا حول ولا قوة إلا بالله إلا بالله العلي العظيم ولا نعبد إلا إياه وله الفضل وله الثناء الحسن لا إله إلا الله مخلصين له الدين ولو كره الكافرون لأن المقدار المذكور دبن يم چیز تہ ہو پڑھ تس پارن چھس یمن چھن ہو مخالف کی حضرت عائشہ سن روایت کیا حض دبن لأن المقدار المذكور من حيث التقريب دون التحديد یستے ہو بوزو اللهم انت السلام منك السلام اس میں پڑھ یم تہ ونیو تحدید چھ حد بندی چھ تمس دتی پڑھ نہ دون التحدید لأن المقدار المذكور من حيث من یہ کم سے چھ تقریب خاطر دون التحدید تحدید خاطر چھن قد یسع کل واحد من هذه الأذكار لعدم التفاوت الكثير یہ حد چھ تھون امس صلاحیت ات مزا ہیکو باقی اذکار تہ کرت کیاز امن درمیان چھ تیوت ڈفرنسا کی ترہن ترہن منٹن وہن وہن پنسن پنسن منٹن یم چھ ساری ذکر گھن ات اندازس مز تو ام پتہ دپن ویستفاد من الحدیث الاخیر ام حدیث یس لاسٹس بوزو حضور اس بلند آواز من دپن لا الہ الا اللہ وحدہ لا شریک ام سوت چھ بلند آواز من ذکر کرنک ثبوت تہ گھن بہرحال چھ نو مسئلہ یس امو حاشی تحتاوی على مراتب فلاح اندر انمت چھ گو ام کتاب تل تہ تر تہ فکر ام علاوہ تہ ہو ذکر کرت ام علاوہ تہ ہو ذکر کرت کیاز یہ چھ تحدید کی یہ صاحب فتح القدیر چھ صاحب مراقل فلاح فی شرح نور العزا چھ اہد یہ قول نقل کران دپان یل صاحب فتح القدیر علامہ کمال صاحبن چھ تذکر امی کورمت دپن زیادہ مکرزو ذکر کی سوی چھ پانے لکھن ان شمس الائمہ الحلوانی کی انہو قال لا باس بقراءۃ الاوراد بین الفریضہ والسنہ سنت تس فرض درمیان یس اوراد یہ پرنا تمہ سی کھا پرواہ تمہ مراد کیا گو فل اولا تاخیر فل اولا تاخیر اوراد بہتر ہسا چھ یہ کہ اوراد کرو مؤخر کمہ نش انس سننا یہ بہتر فرض تو واجب ثت سودس ثور سی امچ مثال ث دوپت سنت روز نا فہاضا یون فل کراہتا یاد تھی زین دپ کراہت تہ روزان اس یہ فرماون کون حضرت شمس العمہ الحلوانی اہد یہ فرماون لا باسا یہ نفی کران کراہتس یعنی دپان کراہت تہ مشکل سے خلاف اولا طریقہ اس ہو مگر اگر کس چی اگر سن ات من ورد تہ کور ذکر تہ کور کراہت لا باسا ہاں وہ اگر کھانا زیوٹ امس باس پانس تہ کراہت پی تیل تہ گھن نفل ات کتاب من مراقل فلاح فی شرح نور العزاہس من ات مز ام پت اہد تذکر کران دپان وقت اشرنا الى انه اذا تکلم بکلام کثیر او اکلا او شرب بین الفرض والسنہ لا تبطل وهو الاصح بل نقص ثوابها دپان ہتا مے اشار کورمت اگر ہا سنتس تو فرضس درمیان کنس کلام کور مگر کوتا کلام بے کلام ان کثیر واریہ کلام پانس تہ گوس باسن مے کور زیٹھ کتھ گفتگو ذکر نہ کلام کورن او اکلا یا کھون بت کھینس لگہ ٹائم او شربا بین الفرض و سنہ یا چین تریش چائے چین وغیرہ واریہ تیل تہ کیا گھن لا تبطل یہ سنت چھ باطل گھن کی وہ ول اصح یہ زیادہ صحیح قول ہاں
ییٚلہِ کلام کرِ کتھٕ کرِ زیچھِ بتہٕ کھیٚیہِ چاے چیٚیہِ وغیرہ تہٕ امہِ سۭتۍ چھُ گژھان بل نقص ثوابُہا ثواب چھُ کم گژھان نفل چھُنہٕ بنان تہٕ مگر افسوس چھُ حضرتن چھنہٕ کتہِ تانۍ میلیمٕژ کس تانۍ کِتاب مےٚ چھنہٕ پیی سُہ کتہِ چھُ میلیومُت أمِس سۄ کِتاب ییٚمہِ سۭتۍ یہِ ونہِ ہے کہِ آیتل کُرسی وغیرہ پرنہٕ سۭتۍ چھُ سُنت نفلس منٛز کنوٲٹ گژھان تہٕ پتہٕ سوٗدس سۭتۍ زارس سۭتۍ یا سوٗدس تہٕ ژوٗرِ سۭتۍ مےٚ دپیو چرسس سۭتۍ تہِ پزِ ہا تشبیہ دِنۍ کیازِ وۄنۍ ییٚلہِ دٲرۍ گٔیو یلہٕ تہٕ گٔے زِ ہا برونٛہہ برونٛہہ پکان پکان اعلیٰ حضرت امام احمد رضا محدث بریلوی رحمتہ اللہ تعالیٰ علیہ چھُ واضح اندازس منٛز فرماوان تہٕ یِم چھِ گۄڈٕ قول کران نقل شیخ محقق عبدالحق محدث دہلوی رحمتہ اللہ تعالیٰ اشد اللمعات منٛز تہٕ یِم بہٕ تۄہہِ برونٛہہ کَنہِ ترجم کر بیان کیازِ چھُ فارسیس اندر یہِ بوٗزِو کہِ مغرب کہِ سُنتوں کے لیے جلدی قیام آیتل کُرسی وغیرہ پرنے کے منافی نہیں آیتل کُرسی یۄس أسۍ پران چھِ دپان مغرب پٮ۪ٹھ سُنتس کُن چھُ جلدی آسان گژھُن تہٕ سۄ جلدی کرنس منٛز چھُنہٕ یہِ کہِ اگر أسۍ منٛز باغ آیتل کُرسی پرو یہِ آیتل کُرسی کیاہ چھُ مُنٲفی کتھ ہُتھ جلدی أسۍ دپو ہے اسہِ نسا گٔے جلدی کِہینۍ کیازِ اسہِ پوٚر آیتل کُرسی نہ نہ یہِ چھُنہٕ مُنٲفی تتھ کیونکہ حدیث صحیح میں وارد ہے کہِ نمازِ فجر و مغرب کے بعد 10 مرتبہ یہ پڑا جائے لا الہ الا اللہ وحدہ لا شریک لہ لہ الملک ولہ الحمد وہو علی کل شیء قدیر دپن صاحب اشد اللمات یعنی محقق شیخ محقق عبدالحق محدث دہلوی رحمۃ اللہ علیہ فرماوان دپن دہہِ لٹہِ چھُ پرُن لا الہ الا اللہ وحدہ لا شریک وغیرہ تہٕ لہٰذا آیت الکرسی پرنس چھُنہٕ امہِ مُخٲلِف کینٛہہ یِمے اعلیٰ حضرت امام احمد رضا محدث بریلوی رحمت اللہ تعالیٰ علیہ چھِ فتوی رضیس منٛزٕے یِمنٕے شیخ محققن ہُنٛد بیاکھ قول کران نقل تہٕ یتھ منٛز یِم فرماوان چھِ یہاں اس بات کا جاننا ضروٗری یہِ چھُ شیخ محقق سُنٛد کلام ییٚمیُک ترجمہٕ بہٕ بیان چھُس کران یہاں اس بات کا جاننا ضروٗری ہے تقدیٖم رِوایت بادیت رِوایت کہِ منافی نہیں کیونکہ بعض دُعا اور اذکار کے بارے میں احادیث موجود ہیں ایک روایت میں ہے کہ نماز فجر اور مغرب کے بعد 10 مرتبہ یہ کلمات پڑھے جائے اس میں ان برونٹ کہیں تو لا الہ الا اللہ وحدہ لا شریک وغیرہ حمد اس دپن ییٚلہِ یہِ پٔرِو تُہۍ کٔژِ کٔژِ لَٹہِ ییٖتِہے لَٹہِ پٔرِو تہٕ اعلیٰ حضرت تَلہٕ کٔنۍ پانہٕ بیان دپن یہاں سے ظاہر ہوا آیت الکرسی یعنی یَتھ أسۍ آیت الکرسی چھِ وَنان چھِ آیت ہاں آیت الکرسی یا فرض مغرب کے بعد 10 مرتبہ کلمہ توحید پرنا فصل قلیل ہے دپان یُس یہِ کلام تۄہہِ بوٗزوٕ امہِ پتہٕ اگر وۄنۍ آیتل کُرسی أسۍ نمازِ پتہٕ پرو بیٚیہِ پرو دہہِ لٹہِ کلمہ توحید یِم تۄہہِ دٔپِو فصل کثیٖر گوٚو کہِ کراہت یی لٲزِم نہ نہ کراہت یی نہٕ لٲزِم بٔلکہِ چھُ یہِ فصل قلیل یہِ چھُنہٕ فصل کثیٖر کینٛہہ یہِ چھُ اعلیٰ حضرتن تہِ فرمومُت یی چھُ شیخ محققن تہِ فرمومُت پننہِ کِتاب اشعت اللمعاتس اندر تہٕ بوٗزِو یتھ أمۍ دپیو کہِ ہے نمازِ پتہٕ سُن تہٕ برونٛہہ فرضہٕ پتہٕ مہ ٲسِو ذِکِر کران کینٛہہ بٔلکہِ ذِکِر ٲسۍزیو سُن تہٕ پتہٕ کران بیان پران تہٕ یِہوے چھو حنفیت اگر یہِ حنفیت آسہِ ہے اگر یہِ امام اعظم سُنٛد قول آسہِ ہے تیٚلہِ کرِہن نہٕ سٲنۍ یِم محقق ییٚمِس ناو چھُ علامہ غلام رسول سعیدی یہِ مُفسِر تہِ چھِ محدث تہِ مُسلِمُک تہِ شرح الحمدللہ بُخاری ہُنٛد تہِ شرح تہٕ تبیان القرآن آسوٕ تۄہہِ تفسیٖر اُہُنٛد وٕچھمُتُے یِم کیاہ چھِ لیکھان اتھ مُتعلِق تہٕ پرنٕچ چھِ ضروٗرت آسان کٲنٛسہِ آسہِ نہٕ پنٕنٮ۪ن کِتابن پٮ۪ٹھ نظرٕے تہٕ تتھ کیاہ کرہوس وٕچھو یِم کیاہ چھِ لیکھان اگر یہِ حنفیت آسہِ ہے امہِ نِش عدوٗل کرُن آسہِ ہے حنفیت منٛز نٮ۪بر نیرُن سُنت ختم گژھُن تیٚلہِ کرِہن نہٕ حضرت یِم کینٛہہ بوٗزِو یِم کیاہ چھِ لیکھان دپان اسی وجہ سے یعنی پٮ۪ٹھ کٔنۍ چھِ یِم احادیث ذِکِر کران تو پتہٕ چھُ لیکھان دپان امام ابن حمام اور بعض دیگر فقہا نے کہا ہے کہ نماز کے وقت صرف اللہم انت السلام و منک السلام تبارک تیا ذل جلال والاکرام اتنی ہی مقدار ذکر کرے یُتُے پٔرزیو کیازِ اس سے زیادہ اذکار جو احادیث میں وارد ہیں سنتیں ادا کرنے کے بعد انہیں پڑھے دپن یہِ پٔرزیو باقٕے یُس تۄہہِ ذِکِر چھُو کَرُن سُہ کٔرزیو کَر ییٚلہِ تُہۍ سُنت ٲسِو پَران دَپان امہِ پَتہٕ یِم پانہٕ لیکھان دَپان لیکِن یہِ صحیح نہیں
ٹھیٖک چھُ صاحبِ فتح القدیٖر چھِ فرمان، ٹھیٖک چھُ کینٛہہ محقق چھِ فرمان، حنفیت چھَنہٕ یہِ، کیٛازِ یِمن چھُ یہِ پَنُن اِجتِحاد، یہِ چھُنہٕ صحیح کینٛہہ، کیٛازِ حظ چھُنہٕ صحیح کینٛہہ، دَپان احادیٖث صحیح ہا اس کے خِلاف ہے، حدیٖثن منٛزے آو امیُک سری خلاف، حدیٖثس منٛز چھُ آمُت فی کُلہِ صلاتٕن مکتوٗبا چھُ آمُت، فی دُبرِ کُلہِ صلاتٕن مکتوٗبا، پرٛٮ۪تھ فرض نماز پتہٕ، یہِ چھُ سری، اگر أسۍ دَپو فرض نماز مُراد گٔے امِچ تکمیٖل چھِ سُنت سۭتۍ گژھان، سُنت پتہٕ، مگر حقیٖقی معنا چھُ فرض، اگر أسۍ وۄنۍ سُنت پتہٕ نِمو سُہ روزِ نہٕ حقیٖقی معنی کینٛہہ، سُہ روزِ مجٲزی معنی، أسۍ کیازِ کرو تعویٖل، أسۍ نِمو پنُن ظٲہِر معنی، دپان سری حدیٖثن منٛز چھُ آمُت لفظِ فرض، أسۍ کیازِ نِمو امہِ سۭتۍ تکمیٖلہِ سُنت، تہٕ مجبوٗری چھنہٕ تُکنتھ گژھُن کینٛہہ، سُہ چھُ آسان تتٮ۪تھ ییٚتٮ۪تھ مجبوٗری، ییٚتٮ۪تھ چھنہٕ کٕہٕنۍ مجبوٗری، لِہذا احادیٖث صریحا چھُ اتھ خلاف، اِن تمام احادیٖث مےٚ تعویٖل کرنہٕ کہِ ضروٗرت نہیں، اسہِ کیاہ ضروٗرت چھِ أسۍ کرو تعویٖل، اگر ییٚمِس تعویٖلٕچ ضروٗرت پیٚیہِ سُہ کرِ، اسہِ چھنہٕ ضروٗرت کینٛہہ، کیازِ اسہِ نِش چھِ سری حدیٖث، بلکہِ صحیح یہ ہے کہِ اِن احادیٖث کو اپنے ظاہر پر محمول کیا جایہِ، اور اس حدیٖث کی تعویٖل صحیح، اس حدیٖث کی تعویٖل تعویٖل صحیح ذِکر کی جایہِ، اتھ کرو صحیح تعویٖل، صحیح مسلم میں حضرت مغیرہ بن شعبہ سے ایک حدیث ہے جس میں فرض کے بعد طویل ذکر کیا گیا ہے، جس کو رسول اللہ صلی اللہ علیہ وسلم نے فرض کے بعد با آواز بلند پڑھا کرتے تھے، یتھ منٛز حضور ٲسۍ با آواز بلند سے ذکر کران، علامہ شوقانی نے صحیح ابن حبان اور نسائی کے حوالے سے یہ حدیث ذکر کی ہیں، بون کن چھِ سُے حدیث پاک ذکر کران، کیا من کرا آیت الکرسی دوبرا کل صلاۃ مکتوبہ لم یمنعہ من دخول الجنہ الا الموت، کہِ دَپان یِمو چھِ یِم حدیٖث کوٚرمُت، ییٚمۍ ہسا پرٛٮ۪تھ فرض نمازِ پتہٕ آیت الکرسی پٔر، تَس ہیٚکہِ نہٕ جنتس منٛز گٔژھِتھ نَس کٕہٕنۍ تہِ رُکٲیِتھ، صرف تٔمِس چھُ ییٚمہِ دُنیا نیرُن، بیاکھ حدیٖث پاکس منٛز آو معوذات پٔرِو، یعنی قُل اعوذ برب الفلق قُل اعوذ برب الناس تہِ ٲسِو پران، ان کے علاوہ اور بھی طویل اذکار قطبِ حدیٖث میں مذکوٗر ہیں جو رسول اللہ صلی اللہ علیہ وسلم کے نماز کے بعد پڑھا کرتے تھے، یہ حضور ٲسۍ نمازِ پتہٕ پران، دپان امنِ حمامن یِم یِم تذکر چھُ کوٚرمُت، أمِس لیکھان امام ابن حمام نے ان اذکار کی یہ تعویٖل کی ہیں، رسول اللہ صلی اللہ علیہ وسلم سنتیں پڑھنے کے بعد یہ اذکار پڑھا کرتے تھے، دپان تِم چھِ تعویٖل کران، سری حدیٖث چھُکھ نہٕ، تِم چھِ تعویٖل کران، اس پر یہ اعتراض ہوتا، تُہنٛدِس تتھ قولس پٮ۪ٹھ چھِ یِم اعتراض گژھان کہِ حدیٖث مےٚ یہِ الفاظ ہیں کہِ آپ فرض کے بعد یہِ اذکار پڑتے تھے، جیسا کہِ صحیح حدیٖث مسلم کی حدیٖث نمبر وغیرہ، یِم چھِ گٔنٛزرٲومٕتۍ یِم نسائی تبرانی آیت الکرسی والی حدیٖث ہیں، علامہ ابن حمام نے کہا سنتے چوٗنٛکہِ فرض کے بعد، دپان پتہٕ یۄس تٔمۍ دٔلیٖل دِژمٕژ ہے کیازِ پڑو سُنت، دپان تٔمۍ دوٚپ یہِ چھُ سُنت چھِ آسان فرضس سۭتی، سُنت چھِ آسان فرضس سۭتی، امہِ موٗجوٗب ہسا ونان، تہٕ تتھ پٮ۪ٹھ چھُ یہِ اعتراض گژھان، اس پر یہِ اعتراض ہوا کہِ رسول اللہ صلی اللہ علیہ وسلم سنن اور نوافل گر میں پڑتے تھے، پتہٕ کتہِ لگہِ ہا خلقن پاے، تِمے ٲسۍ حضوٗر ٲسۍ گرِ منٛز پران، جو ذکر سنتو کے بعد ہوگا وہ فرض کے بعد ہوگا، دپان یُس یہِ ذکر ہے أسۍ دپہا یہِ ہسا چھُ فرض پتہٕ، مگر چوٗنٛکہِ حضوٗر ٲسۍ گرِ پران تِم، پھر صحابہ کرام کو کیسے پتہ چلا، حضوٗرن کتہِ لٔج پاے کہِ یِم ٲسۍ باقین صحابن کِتھ پٲٹھۍ توٚر پران حضوٗر ٲسۍ یِم ذِکر کران، ییٚلہِ کہِ زن حضوٗر ٲسۍ یِم گرِ پران نماز کے بعد یہِ ذِکر کرتے تھے، مثلاً یُس أسۍ امہِ برونٛٹھ ذِکر کوٚر لا الہ الا اللہ وحدہ لا شریک اللہ وغیرہ ٲسۍ یِم حضوٗر پران، یہِ نسا توٚر، امہِ پتہٕ یِوان دوٚپ امام ابن حمام تعویٖل در تعویٖل کرتے ہوے فرماتے ہیں، تِم ہسا ٲسۍ کران تعویٖل در تعویٖل، ییٚلہِ نہٕ سری حدیٖثس تِمن تحت تعویٖل سپدے برابر کینٛہہ، پتہٕ کٔر تِمو تعویٖل در تعویٖل، تعویٖل در تعویٖل کیاہ ووٚنُکھ، دوٚپُکھ صحابہ کرام کہِ حجرے کہِ باہر سے ذِکر کی آواز سُن دیتے تھے، صحابہ کرام یِم ٲسۍ تِم ٲسۍ حجرٕ نیبرٕ کِنۍ آواز بوزان، حضوٗر اوس پنٕنِس حجرس منٛز پران، صحابہ کبار ٲسۍ نیبرٕ کِنۍ بوزان، امہِ پتہٕ چھِ دپان مگر امن روٗز نہٕ یہِ ذہنس منٛز کینٛہہ کہِ صحابہ کبار تہِ ٲسۍ گرِ پران، تِم تہِ ٲسۍ تِمن دۄہن نفلی تہٕ سُنت نماز گرِ پران، ییٚمہِ ساتہٕ حضوٗر اوس گرِ پران، بہرحال عزیٖزو چوٗنٛکہِ واریاہ ٹایم نیوٗ مےٚ تُہُنٛد، بس بہٕ چھُس یہِ کتھ وننہٕ خٲطرٕ تۄہہِ برونٛٹھ کَنہِ آمُت، فتوا پزن نہٕ یِتھ پٲٹھۍ لگاوٕنۍ کینٛہہ، یُس اکھ نفلی چیٖز، یُس اکھ مستحب چیٖز آسہِ، یُس اکھ خلافی اولاد تہِ ہیٚکہِ ٲسِتھ، تتھ دِمو نہٕ أسۍ حرامُک درجہِ کینٛہہ، تتھ دِمو نہٕ أسۍ ژوٗرِ ہُنٛد درجہِ کینٛہہ، تتھ دِمو نہٕ أسۍ سوٗدُک درجہِ کینٛہہ، تتھ ونو نہٕ، تتھ ژھانڈہوکھ نہٕ مشٲیخ دِتن جواب، کیازِ یِن تِمن چھِنہٕ یِژھ فرصت کینٛہہ، بس تۄہہِ کَریوٕ پانٛژن مِنٹن ہِنٛز، بہٕ چھُس آز تہِ تۄہہِ تانۍ یہِ کتھ یژھان واتناوٕنۍ، کِتاب گٔنٛزراونہٕ بجاے اوس بہتر دٔلیٖل پیش کرنہِ، یِمن دٔلیٖلن منٛز یہِ آسہِ لیکھِتھ سٲری آسہِ لیکھِتھ آیت الکرسی پرنہٕ سۭتۍ چھُنہٕ سُنت روزان کینٛہہ، نفلہٕ گژھان، وَ اللہ پزِ تۄہہِ رجوٗع کرُن، اگر
تۄہہِ تشفی آسہِ نہٕ گٔمٕژ کینٛہہ مےٚ یِم چیٖز تۄہہِ برونٛٹھ کَنہِ ؤنۍ بہٕ ہیٚکہٕ یِم پی ڈی ایف تہِ ذٔریعہٕ تۄہہِ تانۍ واتنٲیِتھ، تُہۍ پٔرِو، کانٛہہ اِنتِشار کَرنُک چھُنہٕ مقصد کینٛہہ، بَس دَپان غٲر چھِ گژھان کامیاب، تَبٕر ییٚلہِ ژایہِ جنٛگلَس اَندَر کُلۍ ٲسۍ وَدان زار زار، یہِ اوس تٔمۍ کٔمۍ تانۍ دوٚپمُت، تَبٕر ییٚلہِ ژایہِ جنٛگلَس اَندَر کُلۍ ٲسۍ وَدان زار زار، دانہٕ اوس دیُتمُت یِموٕے کُلیو تَوَے گوٚو زورور تَبردار، تہٕ غٲر چھِ اَسہِ پامہٕ دِوان تُہنٛدۍ یِم کِرپہٕ وٕچھ وٕچھ، تُہنٛدۍ یِم بیان وٕچھ وٕچھ، بہتر چھُ پنٛنٮ۪ن اَسلافَن ہُنٛد بہتر چھُ وسیع مُطالعہ کَرنُک، تہٕ اوٚڑُے اوٚڑُے مُطالعہ کٔرِتھ اہل سُنت وَل جماعت کِس یُس ییٚتہِ اَسہِ عرُف چھُ تَتھ خلافَس خلاف نہٕ کَرُن کینٛہہ، ہاں حق بیانی کٔرِو مگر مُطالعہ کٔرِو، گۄڈٕ ٲسِو مُطالعہ کَران پَتہٕ اگر کَتھ ؤنِو تہِ، پَتہٕ اگر ؤنِو یہِ چھُ اَسہِ سون اِجتِہاد تہِ أسۍ چھِ ماننہٕ خٲطرٕ تیار، مگر حق بیٲنی تہٕ مُطالعہ کٔرِتھ، اللہ تعالیٰ دِنو تۄہہِ تہِ رُت توفیٖق، اَسہِ تہِ رُت توفیٖق، میٛانیو عزیٖزو تُہۍ پٔرِو آیتُل کُرسی تہِ، تُہۍ پٔرِو باقٕے چیٖز تہِ، اَمہِ سۭتۍ چھُنہٕ سُنت نفلَس منٛز تبدیٖل گژھان کینٛہہ۔ وَما علینا اِلا البلاغ، اَسلامُ علیکُم ورحمتہ اللہ۔